اللهم صل على سيدنا محمد وآل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم عليه. صل على سائر الأنبياء والمرسلين، سائر الصحابة رضوان الله عليهم أجمعين. یا اللہ، سٲنۍ خطا کر معاف، سانہِ لغزش کر معاف، سانہِ کوتاہی کر معاف۔ أسۍ چھِ سٲری گۄناہ گار، سٲنۍ گۄناہ کر معاف۔ یا اللہ، اَسہِ چھِ بٔڑۍ بٔڑۍ گۄناہ کٔرمٕتۍ، تِم کر معاف۔ لۄکٕٹۍ گۄناہ گٔمٕتۍ، تِم کر معاف۔ یتھ مجلس اندر یِم عمر دراز، رۄبا، یِہنٛزن عمرن برکت، یِہنٛدِس صحتس کر برکت، یِہنٛدِس ایمانس کر برکت۔ یا اللہ، کۄٹھٮ۪ن ہُنٛد ہوش کرُکھ عطا، أچھن ہُنٛد نوٗر تہٕ گاش کرُکھ عطا۔ یِمو بُزرگو چھِ دیٖنس واریاہ پھِرِ ڈکھ دِتمٕتۍ، یہِ دیٖن ووت اَسہِ تام۔ یا اللہ، یِمن کر اجر عظیم عطا۔ یِم نوجوان موجود، یِمن کر دستگیری۔ گرن اندر یِم مرد و خواتین، تِمن دستگیری۔ اللہ، یِم مجلس اندر بیمار، تِمن شفا۔ یِم بیمار گرن اندر، تِمن شفا۔ یِم اسپتالن اندر بیمار، تِمن شفا۔ یِمو سٲیلو أمِس خاتوٗنہِ خٲطرٕ دعایہِ شفا ووٚنمُت، یا اللہ، یہِ خٲرات کرُکھ پننِس دربارس منٛز قبوٗل، یہِ بناوُکھ سبب شفا۔ یا اللہ، مرض دوٗر گژھنُک بہتریٖن ذٔریعہٕ بناوُکھ۔ مجلس اندر سانیو خواتیٖنو منٛز یِم بیمار، تِمن شفا۔ یِمن کورٮ۪ن رشتہٕ ضروٗرت، میلان چھُکھ نہٕ کینٛہہ، صالح جوڑ کرُکھ عطا۔ یِمن کورٮ۪ن رشتہٕ گوٚو، اولاد چھِکھ نہٕ کینٛہہ، صالح اولاد کرُکھ عطا۔ اکثر سانہِ ماجہِ کورِ بیمار آسان، رۄبا شفا کرُکھ عطا۔ گرن اندر عموٗماً خواتیٖنن پانہٕ ؤنۍ اختلافات، رۄبا دِلُک محبت کرُکھ عطا، أچھن ہُنٛد حیا کرُکھ عطا، أکِس بیٚیہِ سُنٛد عزت احترام کرُکھ عطا۔ یا اللہ، یتھ مجلس اندر یِم علماء، یِم کرُکھ قبوٗل، مےٚ تہِ کر قبوٗل، آمیٖن کرن وٲلۍ کرُکھ قبوٗل۔ یِمن معصوٗم بچن دستار بندی، رۄبا، یِم کرُکھ قبوٗل، یِہنٛدۍ والدین کٔرزیٚکھ قبوٗل، یِہنٛدۍ بیٚنہِ بٲے رشتہٕ دار کٔرزیٚکھ قبوٗل۔ یتھ مجلس خٲطرٕ یِمو بُزرگو تہِ کانٛہہ کردار نِبوو، سُہ بناوُکھ صدقہ جاریہ۔ یِمو نوجوانو کانٛہہ کردار نِبوو، سُہ بناوُکھ صدقہ جاریہ۔ یِمو ماجو کوریو کانٛہہ کردار نِبوو، یہِ بناوُکھ صدقہ جاریہ۔ اللہ، مےٚ تہِ کر ہدایت، آمیٖن کرن والٮ۪ن کر ہدایت۔ یِم دعا کٔرِو پننِس دربارس منٛز قبوٗل، پننہِ فضلہٕ کرمہٕ کٔرِو قبوٗل۔ بیٚیہِ حضرت رسول رحمت علیہ الصلوۃ والسلام تِہنٛدیو مبارک عملن ہٕنٛدۍ برکت تہٕ وسیلہٕ کٔرِو قبوٗل۔ سبحان ربك رب العزة عما يصفون وسلام على المرسلين والحمد لله رب العالمين.